السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھہِ بچو، بہٕ چھُس حمید اللہ وانی، ٹیٖچر UPS Mir محلہ چھیپورہ۔ آز چھِ أسۍ فِفتُک اردو راتھ پران، چوٗنٛکہِ راتھ پرے اَسہِ لٔکٕر ہار پارٹ فٔسٹ۔ آز چھِ اَسہِ پارٹ سیکنڈ پرُن۔ پارٹ سیکنڈ مطلب گوٚو، یوٚت تہِ اَسہِ راتھ پرے، تَمہِ پیراگراف پٮ۪ٹھ برٛونٛہہ کُن چھِ اَسہِ پرُن۔ راتھ پرے اَسہِ پیراگرافس تانٮ۪تھ، سُہ لٔکٕر ہارا کھژیو کُلِس پٮ۪ٹھ اور سُہ اوس گژھان دۄہے دۄہے زیُن اَننہِ تور، پتہٕ اوس سُے زیُن کٕنان، تَمہِ سۭتۍ اوس سُہ پنُن عیال پالان۔ تہٕ دۄہے دۄہے ییٚلہِ یہِ جنگل اوس گژھان، اَکہِ دۄہ گوٚو یہِ جنگل، اَکہِ دۄہ گوٚو یہِ حسبِ معموٗل کھوٚت یہِ جنگل اور اَتہِ ووت یہِ أکِس ناگَس نِش۔ اَتھ ناگَس پٮ۪ٹھ اوس اَکھ دیودار بوٗٹہٕ اَکھ، یہِ کھوٚت أتھۍ کُلِس پٮ۪ٹھ، یُس اَتھ ناگَس نِش، کیٛاہ تہٕ اَتھ اوس زیُن ژوٚرُے پانَس، اَتھ اوس علاوَے زیُن پانَس۔ یہِ کھوٚت أتھۍ ناگَس پٮ۪ٹھ، یِہوٚے زیُن ترٛاونہٕ خٲطرٕ۔ یُتھُے یہِ ہیٚرِ زیُن ژَٹان چھِ، ہیٚرِ زیُن ژَٹان ژَٹان گٔے أمِس یہِ تَبَر نیٖرِتھ اَتھٕ منٛز اور یہِ پیٚیہِ أمِس ؤسۍ۔ ییٚلہِ أمِس یہِ ؤسۍ پیٚیہِ، یہِ گٔے ناگَس منٛز یہِ تَبَر۔ اور ییٚلہِ یہِ ناگَس منٛز یہِ تَبَر گٔے، ناگ چھِ آسان چوٗنٛکہِ آبہٕ ناگ بٔرِتھ، اَتھ چھِ آسان بٔرِتھ آب۔ یہِ چھِ آسان 30 فُٹ، 20 فُٹ، 25 فُٹ، ایٹ لیٖسٹ آسان چھِ یہِ کم سے کم 10، 12 فُٹ۔ اِنسان سٕنٛز اگر پَنٕنۍ أسۍ لَمبٲیی وٕچھو، یہِ چھِ آسان مسا مسا 6 پٮ۪ٹھ 6.5 فُٹ تام، حسبِ معموٗل۔ زیادٕ کھۄتہٕ زیادٕ آسہِ 7 فُٹ تام۔ وۄنۍ ییٚلہِ 10 فُٹ یا 12 فُٹ اوس ناگ، اَتھ منٛز چھِنہ مُشکِل وَسُن۔ چوٗنٛکہِ یہِ ووت اَمہِ کُلہِ پٮ۪ٹھ پَتھر، یہِ گوٚو پریشان، یہِ چھُ دٔچھُن کھووُر دِوان سٲرسٕے نظر، مےٚ یی نا کانٛہہ، یہِ کَرِ نا مےٚ مدد، مےٚ دِیہِ ییٚمہِ منٛز یہِ تَبَر کھٲلِتھ۔ مگر اَتہِ وٕچھ نہٕ اورٕ یور کٕہٕنۍ تہِ۔ بہرحال یہِ لوٚگ وَدنہِ، زارٕ زارٕ چھِ یہِ وَدان۔ اچانک گٔے پَتہٕ کَنٮ۪تھ أمِس ناگ منٛز کرٛیکھ۔ اَتہِ گوٚو ناگ منٛز اَکھ اِنسان اَکھ ظٲہِر۔ کیٛاہ گوٚو؟ اِنسان اَکھ گوٚو اَمہِ منٛز ظٲہِر۔ اور یہِ اِنسان کیٛاہ اوس؟ یہِ اوس قداور اِنسان، یعنی یہِ اوس زیوٗٹھ اِنسان، مگر اوس نوٗرٲنی چہرٕ وول۔ أمۍ سُنٛد چہرٕ اوس نوٗرٲنی، أمِس اوس نوٗر ٹَپکان اَمہِ بٕتھِ پٮ۪ٹھ۔ بٕتھِ پٮ۪ٹھ اوس أمِس نوٗر ٹَپکان اور یہِ آو أمِس برٛونٛہہ کَنٮ۪تھ۔ دوٚپنَس، "یارا، کیٛاہ سا دٔلیٖلا چھِ؟" ییٚلہِ أمۍ اِنسان وُچھ اَتہِ نموٗدار گژھان، یہِ کھوٗژ أمِس کُن وٕچھِتھ۔ یہِ لوٚگ کھوژنہِ اور یہِ اجنبی اِنسان یُس اوس، یعنی یُس یہِ لٔکٕر ہار اوس، لٔکٕر ہار لوٚگ أمِس اجنبی اِنسان۔ اجنبی معنی گوٚو سُہ اِنسان یُس نہٕ زانون أسۍ کِہیٖنۍ۔ اجنبی معنی گوٚو سُہ اِنسان یَس نہٕ اَسہِ جان پہچان آسہِ کِہیٖنۍ، یُس نہٕ اَسہِ سیوٚد آسہِ اَمہِ برونٛٹھ کِہیٖنۍ، تٔتھۍ چھِ وَنان اجنبی۔ لٔکٕر ہارا لوٚگ أمِس کُن وٕچھِتھ، یہِ زِنہِ موٚزوٗر لوٚگ أمِس کُن وٕچھِتھ کھوژنہِ اور یہِ لوٚگ پَتھ کُنَتھ ژَلنہِ۔ ییٚلہِ یہِ پَتھ کُن لوٚگ ژَلنہِ، پَتہٕ کیٛاہ گوٚو؟ لیکن اجنبی شخص نے کہا، مگر ییٚلہِ یہِ پَتھ کُن لَجا نا ژَلنہِ، اجنبی شخص ووتُس، یہِ قداور اِنسان یُس اوس، أمۍ ووٚنُس کیٛاہ؟ دوٚپنَس، "گھبرا مت، میں تمہاری فریاد سن کر ہی آیا ہوں، بتا میں تمہاری کیا مدد کر سکتا ہوں؟" دوٚپنَس، "ہے یارا، ژٕ مہ سا کھوژ کِہیٖنۍ تہِ نہٕ۔ ژٕ اوسُکھ یَتَتھ وۄنۍ ٹانٛگہٕ دِوان، کرٛٮ۪کھ کرٛٮ۪کھ کَران، خۄدایا، چھُنہ کُنہِ کانٛہہ چھُنہ، مےٚ ییٖتو یَتَتھ کٔرۍتو مدد۔ مےٚ بوٗز چٲنی یہِ کرٛٮ۪کھ کرٛٮ۪کھ، بہٕ آوُس یارا ژےٚ مدد کَرنہٕ خٲطرٕ۔ ژٕ مہ کھوژ کِہیٖنۍ تہِ نہٕ، ژٕ مہ کھوژ مےٚ کِہیٖنۍ، بہٕ آوُس ژےٚ مدد کَرنہٕ خٲطرٕ۔ وَن ژٕ یارا، مےٚ کیٛاہ مدد چھُ کَرُن؟ وَن ژٕ کیٛاہ دٔلیٖل چھِ، خٲرٕے چھا، کیٛاہ دٔلیٖل چھِ ژےٚ؟" لٔکٕر ہارا رو پڑا۔ یُس یہِ زِنہِ موٚزوٗر اوس، یہِ لوٚگ وَدنہِ۔ أمِس ژوٚل وَدُن نیٖرِتھ بے تحاشا۔ کیٛازِ؟ أمِس اوس نا بِچارَس یِہوٚے اَکھ سہارا، ییٚمہِ تَبرِ ہُنٛدُے۔ تَبَر ٲس أمِس رٲومٕژ، چوٗنٛکہِ یہِ اوس تَوَے وَدان، بہٕ کَتہِ پٮ۪ٹھ کَماوٕ رۄپیہِ، بہٕ کَتہِ پٮ۪ٹھ پَکناوٕ عیال۔ اس نے اپنا ماجرا سناتے ہوئے کہا، أمۍ ووٚن أمِس پَنُن سورُے ماجرٕ۔ ماجرٕ معنی گوٚو قصہٕ وَنُن پَنُن، پَنُن معاملہٕ وَنُن، ٹھیٖک چھا؟ کیٛاہ ووٚنُس؟ میں ایک غریب آدمی۔ دوٚپنَس، "ہے یارا، ژےٚ چھا پَتہ یارا، بہٕ چھُس اَکھ غریٖب اِنسان۔ لکڑیاں کاٹ کاٹ کر اپنی روزی روٹی کماتا ہوں۔" دوٚپنَس، "بہٕ چھُس یِہوٚے زیُن نِوان یَتھ ژٔٹِتھ، پَتہٕ چھُس نِوان یِہوٚے بازر، ترٛاوان چھُس دُکاندارَن، خریٖدارَن وغیرہ۔ اور تَتھ چھِ مےٚ یِوان پونٛسہٕ، تٔمی سۭتۍ چھُس بہٕ پَنُن روزی روٹی کَماوان۔" روزی روٹی کَماونُک مطلب کیٛاہ گوٚو؟ یعنی پَنُن عیال پالان، پَتہٕ چھُس بہٕ أتھۍ اَنان نوٗن، تیٖل، چاے، چھُس بہٕ تِمنٕے پونٛسَن اَنان، ییٚمہِ سۭتۍ بہٕ پَنُن عیال چھُسَن ہٮ۪کان پٲلِتھ۔ لیکن آج بدقسمتی سے میری کلہاڑی ہاتھ سے چھوٹ کر اس چشمے میں گری۔ مگر آز ہا ٲس مےٚ کیٛاہ تام بدقسمتی، شہمتَس ٲسٕم خبر کَس وٕچھمُت، آز کیٛاہ تام بُتھ۔ آز گٔے مےٚ بدقسمتی، آز ہا پیٚیہِ مےٚ یہِ تَبَر ؤسۍ منٛز اَتھ منٛز۔ اور یہِ تَبَر پیٚیہِ مےٚ سیوٚدُے کوٚت؟ یہِ تَبَر گٔے مےٚ سیوٚدُے یَتھ ناگَس منٛز ؤسِتھ۔ اب بتا میں کیا کروں، میرے پاس یہی ایک کلہاڑی تھی، میں اب کیسے لکڑیاں کاٹوں؟ دوٚپنَس، وۄنۍ یارا بہٕ کیٛاہ کَرٕ؟ مےٚ نِش ٲس یِہوٚے اَکٕے تَبَر، وۄنۍ بہٕ کِتھ کٔنۍ ژَٹہٕ وۄنۍ زیُن؟ مےٚ چھَنہٕ وۄنۍ زیُن ژَٹنہٕ خٲطرٕ بیٛاکھ تَبرا کِہیٖنۍ تہِ نہٕ۔ لکڑیاں نہیں کاٹوں گا تو بیوی بچوں کا پیٹ کیسے پالوں گا؟ اگر وۄنۍ بہٕ زیُن ژَٹہٕ نہٕ کِہیٖنۍ تہِ نہٕ، وۄنۍ بہٕ زِنِس یِمہٕ ہا نہٕ بہٕ کِہیٖنۍ، زیُن ژَٹہٕ نہٕ بہٕ کِہیٖنۍ تہِ نہٕ۔ بہٕ چھُس نہٕ بیٚیہِ کانٛہہ کٲمٕے کَران، بہٕ اوسُس یِہوٚے کٲم کَران، بہٕ اوسُس ییٚتہِ نِوان زیُن، پَتہٕ اوسُس کٕنان، تٔتھۍ اوسُس اَنان پونٛسہٕ، تٔتھۍ اوسُس پَتہٕ پَنُن عیال پالان۔ وۄنۍ ییٚلہِ نہٕ بہٕ یہِ زیُنٕے ہٮ۪کہٕ ژٔٹِتھ کِہیٖنۍ، مےٚ وَن یارا بہٕ کِتھ کٔنۍ پَکناوَن پَنُن شُرۍ تہٕ بیٚیہِ خانٛداری، پَنُن عیال کِتھ کٔنۍ پَکناوَن بہٕ، تِمَن کِتھ کٔنۍ دِمہٕ بہٕ بَتہٕ کھیوٚن، تِمَن ہٕنٛز ضروٗریات کِتھ کٔنۍ کَرٕ بہٕ پوٗرٕ؟ کیٛازِ تِمَن ہٕنٛز ضروٗریات ٲس مےٚ اَمہِ تَبرِ سۭتی پوٗرٕ گژھان۔ ییٚلہِ یہِ تَبرِ مےٚ روو، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ یارا کانٛہہ کٲم کار کٔرِتھ۔ لکڑہارے کی بپتا سن کر اجنبی کا دل پسیجا۔ لکڑہارے کی بپتا، بپتا معنی گوٚو مُصیٖبت۔ لٔکٕر ہار سُنٛد، یُس یہِ زِنہِ موٚزوٗر سُنٛد یہِ مُصیٖبت أمۍ بوٗز، أمۍ بوٗز أمۍ سٕنٛز درد بری کہانی۔ ییٚلہِ أمۍ سُنٛد درد بری کہانی أمۍ بوٗز، اجنبی کا دل پسیجا، دل پسیجا معنی گوٚو دِل نرم گژھُن۔ یعنی أمِس آو آر، دِلَس منٛز آو أمِس آر۔ ییٚلہِ أمۍ سٕنٛز یہِ سٲرٕے سٹوری بوٗز، یہِ اُداس گوٚو، یہِ غم بری داستان ییٚلہِ أمۍ سٕنٛز بوٗز نا، أمۍ سٕنٛز یہِ سٲرٕے داستان ییٚلہِ أمۍ بوٗز، أمۍ سٕنٛز حالات ییٚلہِ أمۍ بوٗز، تہٕ أمِس آو زبردست آر أمِس پٮ۪ٹھ۔ کیٛاہ اوس؟ دِل پسیجا معنی گوٚو آر یُن کٲنٛسہِ پٮ۪ٹھ، یعنی دِل نرم ہونا۔ اس نے لکڑ ہارے سے کہا، اپنے آنسو پونچھ لو۔ أمۍ ووٚن أمِس زِنہِ موٚزوٗرَس، دوٚپنَس، ہے یارا مَکھ، ہے ٹینشن وینشن یارا، کر کٲم، وۄتھراو یہِ اوٚش ووٚش، چشمے سے تمہاری کلہاڑی میں نکال کے لاتا ہوں۔ یارا وۄتھراو یہِ اوٚش ووٚش یارا، ما ہے ٹینشن، ژٕ کیٛاہ ٹینشن ہیوٚتمُت؟ مہ ہے ٹینشن، یہِ کیٛاہ بہٕ دِمَے ژےٚ تَبَر کٔڑِتھ۔ ژٕ مہ ہے ٹینشن کِہیٖنۍ، ناگہٕ منٛز کھالُن چٲنۍ تَبَر گٔے کھالٕنۍ میٛٲنۍ کٲم۔ یہ کہہ کر اس شخص نے پانی میں ڈبکی لگائی۔ اور یُتھُے أمۍ ووٚننَس، أمۍ تُج تہٕ لگووُن گۄتھ کَتھ منٛز؟ اَتھ آبَس منٛز۔ ڈُبکی لگانا معنی گوٚو گۄتھ لگاوُن، یعنی أمۍ لگوو وۄٹھ أتھۍ منٛز۔ کَتھ منٛز؟ آبَس منٛز لگوو أمۍ وۄٹھ۔ ناگَس منٛز روٗز نا آب، أتھۍ ناگَس منٛز ترٛوو أمۍ وۄٹھ۔ اور وہاں سے سونے کی ایک کلہاڑی نکالی۔ اور أمۍ کھٲج اورٕ سۄنہٕ سٕنٛز تَبَر۔ کیٛاہ کھٲجِن؟ چوٗنٛکہِ ہُمِس یُس تَبَر ٲس، سُہ کیٛاہ ٲس؟ سۄ ٲس شِستٕر تَبَر۔ مگر وٕچھِو، أمۍ کھٲج اورٕ سۄنہٕ سٕنٛز تَبَر۔ یہِ اوس نا ایٚکچُؤلی ہُہ جِن بھوٗت یَتھ أسۍ وَنان چھِ، یہِ اوس نا سُے۔ أمۍ کھٲج اورٕ أمِس سۄنہٕ سٕنٛز تَبَر۔ کیٛاہ کھٲجنَس؟ دوٚپنَس، رَٹ سا یارا، یہِ گٔے ژےٚ تَبَر۔ یہ لو اپنی کلہاڑی، اجنبی نے لکڑ ہارے کی طرف بڑھاتے ہوئے کہا۔ أمۍ پِلنوو یہِ تَبَر کَس کُن؟ أمۍ سٕے زِنہِ موٚزوٗرَس کُن۔ دوٚپنَس، رَٹ سا یارا، یہِ ہسا گٔے ژےٚ پَنٕنۍ تَبَر۔ یہ میری کلہاڑی نہیں ہے، یہ تو سونے کی ہے۔ اجنبی نے دوبارہ دوٚپنَس، ہے یارا، نہ، یہِ نہ چھَنہٕ میٛٲنۍ تَبَر، یہِ چھِ سۄنہٕ سٕنٛز تَبَر۔ میٛٲنۍ تَبَر نہ ٲس نہٕ سۄنہٕ سٕنٛز تَبَر۔ اگر أسۍ ہیوٗ آسو نا، پوٚز ؤنۍ زِ پوٚز، اگر أسۍ ہی آسو، أسۍ کیٛاہ کَرو؟ اَیوٗ، اَسہِ بَنے کیٛاہ؟ تَبرِ بَنلہٕ بَنے اَسہِ سۄنہٕ سٕنٛز تَبَر۔ اَسہِ زیوٗن لَچھ تہٕ کَرور، ہا؟ سۄنہٕ سٕنٛز تَبَر بَنے۔ أسۍ ہٮ۪مو نَس ناوٕے، أسۍ وَنوس، آ، دِ سا، یِہوٚے ٲس میٛٲنۍ تَبَر، أسۍ ژَلو، چھا؟ أسۍ کَرو بے ایٖمٲنی۔ مگر وٕچھِو، ایٖماندار شخص کیُتھ اوس؟ ایٖماندٲری ہٕنٛز مِثال کیٛاہ چھِ؟ ایٚکچُؤلی چھِ یَتھ سبقَس منٛز أسۍ یی ہیٚچھُن، ایٖماندار اِنسان گژھِ بَنُن۔ چاہے لَچھ کَرور آسَن برٛونٛہہ کَنہِ، مگر ایٖمان گژھِ نہٕ پَنُن کھَٹُن، بے ایٖمٲنی گژھِ نہٕ کَرُن اِنسان کینٛہہ، ایٖماندار گژھِ بَنُن۔ اور ییٚلہِ أمِس یہِ سۄنہٕ سٕنٛز تَبَر پِلنوو، اوس نا یہِ غریٖب نا، کوٗتاہ غریٖب اوس۔ أمۍ وٕچھ نا واریاہ غریٖب چھِ یہِ، یعنی یہِ چھِ یِہوٚے زیُن اَنان ژٔٹِتھ، پَتہٕ چھِ أتھۍ پٮ۪ٹھ یہِ پَنُن عیال پَکناوان۔ یہِ کوٗتاہ غریٖب اوس۔ یعنی غریٖبی آسنہٕ موٗجوٗب گژھِ أمِس لالٕچ تیٚلہِ گژھِ، یہِ گژھِ وَنُن، ہے وَلہٕ مےٚ بَنہِ اَتھ کیٛاہ سۄنہٕ سٕنٛز تَبَر۔ مگر أمۍ کیٛاہ ووٚنُس؟ دوٚپنَس، نا یارا، یہِ نا چھَنہٕ میٛٲنۍ تَبَر، یہِ حظ چھِ سۄنہٕ سٕنٛز تَبَر۔ اجنبی نے دوبارہ ڈبکی لگائی۔ أمۍ تُج تہٕ لگووُن بیٚیہِ دُبارٕ وۄٹھ، یِہوٚے تَبَر ہٮ۪تھ۔ اب کی بار وہ چاندی کی کلہاڑی نکال کر لایا اور لکڑ ہار سے کہا، اچھا، یہ تو لو اپنی کلہاڑی۔ اور ییٚلہِ أمۍ بیٚیہِ لگوو نا دُبارٕ وۄٹھ اَتھ ناگَس منٛز، تہٕ اورٕ کھٲج أمۍ کِم چاندِ ہٕنٛز تَبَر۔ کیٛاہ کھٲجِن؟ چاندِ ہٕنٛز تَبَر کھٲجِن اور دِژٕن أمِس لٔکٕر ہارَس، یعنی زِنۍ موٚزوٗرَس کُن، دوٚپنَس، اَدٕ سا رَٹ ژٕ، یہِ گٔے ژےٚ پَنٕنۍ تَبَر، یہِ گٔے ژےٚ پَنٕنۍ تَبَر۔ لکڑ ہارے نے چاندی کی کلہاڑی دیکھی اور کہا، أمۍ ییٚلہِ یہِ چاندِ ہٕنٛز تَبَر وٕچھ، أمۍ ووٚنُس، دوٚپنَس، نہیں، یہ کلہاڑی بھی میری نہیں ہے۔ دوٚپنَس، ہے نا یارا، یہِ تہِ نہ چھَنہٕ میٛٲنۍ تَبَر۔ ژٕ کیٛاہ اورٕ کھالان گَرا سۄنہٕ سٕنٛز، گَرا چاندِ ہٕنٛز؟ یِم نہ چھَنہٕ میٛانہِ تَبرِ کِہیٖنۍ تہِ نہٕ۔ میٛٲنۍ تَبرا چھےٚ سِمپٕل کُس؟ شِستٕرٕ تَبَر۔ اس کے بعد اجنبی نے ایک اور ڈبکی لگا کر لوہے کی کلہاڑی نکال لائی۔ وۄنۍ لگوو أمۍ بیٛاکھ ترٛیٚیِمہِ لَٹہِ بیٚیہِ ووٚتھ یہِ ناگَس منٛز۔ یہِ اجنبی اِنسان، أمۍ کھٲج اورٕ وۄنۍ کُس؟ شِستٕرٕ تَبَر۔ لکڑ ہارا اس لکڑی کو دیکھتے ہی پہچان گیا۔ یُتھُے أمۍ یہِ تَبَر اورٕ کھٲج، أمۍ زِنۍ موٚزوٗرَن پَچھو پَنٕنۍ تَبَر۔ دوٚپنَس، آ، اور خوشی سے اچھل پڑا۔ ہاں، ہاں، یہی میری کلہاڑی ہے۔ دوٚپنَس، ہے، بِلکُل، بِلکُل، آ، یِہوٚے چھِ میٛٲنۍ تَبَر۔ شُکریہ، شُکریہ، ہے، شاباش، ہے، ژےٚ کھٲجِتھ میٛٲنۍ تَبَر، ہے، ویری گُڈ۔ ژےٚ ہسا کھٲجِتھ میٛٲنۍ تَبَر۔ یہِ گوٚو زبردست خۄش، خوشی سے اچھل پڑا۔ یہِ گوٚو واریاہ خۄش، بے انتہا خۄش گوٚو یہِ۔ اور دوٚپنَس، آ، یِہوٚے چھِ میٛٲنۍ تَبَر، أمۍ پَچھو پَنٕنۍ تَبَر۔ وہ آگے بڑھا اور دونوں ہاتھوں سے کلہاڑی کو پکڑ کر اسے چومنے لگا۔ یہِ پوٚک برٛونٛہہ کُنَتھ، روٚٹُن یہِ تَبَر پَنٕنۍ اور لوٚگ اَتھ تَبرِ پَنٕنہِ کیٛاہ کَرنہِ؟ میٖٹھ کَرنہِ۔ کیٛاہ لوٚگ کَرنہِ؟ یہِ کہِ پِلناوان چھِ أمِس یہِ تَبَر اور أمۍ ووٚنُس، دوٚپنَس، آ، یِہوٚے چھِ میٛٲنۍ تَبَر، وٕچھِو، یَتھ چھِ کیٛاہ سۄنہٕ سٕنٛز تَبَر تہِ پَتھر، یَتھ چھِ چاندِ ہٕنٛز تَبَر تہِ پَتھر، چھا؟ یِم زٕ تَبرِ مانہِ نہٕ أمۍ رَٹنہِ کینٛہہ۔ أمۍ ییٚلہِ بیٚیہِ لَگوو وۄٹھ، اورٕ کھٲجِن یہِ شِستٕرٕ تَبَر، أمۍ دوٚر اَتھ، دوٚپنَس، آ، یِہوٚے چھِ میٛٲنۍ تَبَر۔ اور یُتھُے رٔٹٕن، یہِ لوٚگ اَتھ کیٛاہ کَرنہِ؟ میٖٹھ کَرنہِ اَتھ پَننہِ تَبرِ۔ لکڑ ہارا بڑا سچا اور ایماندار تھا، چونکہ یہِ زِنۍ موٚزوٗر یُس اوس، یہِ کیٛاہ اوس وۄنۍ؟ یہِ اوس پوٚز اور بیٚیہِ اوس ایماندار۔ کیٛازِ؟ أمِس ما ٲس سۄنہٕ سٕنٛز تَبَر، نہ ٲس أمِس چاندِ ہٕنٛز۔ أمۍ ووٚن نہٕ، تَوَے ہُم رَٹہِ یہِ۔ نَتہٕ اوس یہِ غریٖب، یہِ وَنہِ، وَلہٕ مےٚ بَنے سۄنہٕ سٕنٛز تَبَر یا چاندِ ہٕنٛز تَبَر، کَرِ ہے لالٕچ۔ مگر أمۍ مون نہٕ تہِ، کیٛازِ یہِ اوس ایماندار۔ وہ سونے کی قیمتی کلہاڑی کو اپنی کلہاڑی بتا سکتا تھا۔ یہِ ہیٚکہِ ہے ؤنِتھ، یہِ چھِ میٛٲنۍ تَبَر، سۄنہٕ سٕنٛز تَبَر، مگر أمۍ ووٚن نہٕ۔ پھر چاندی کلہاڑی کو اپنی کلہاڑی کہہ سکتا، یا چاندِ ہٕنٛز تَبَر یُس أمۍ کھاجن، تَتھ ہیٚکہِ ہے ؤنِتھ، آ، یہِ حظ چھِ میٛٲنۍ۔ لیکن اس نے ایسا نہیں کیا، مگر أمۍ ووٚن نہٕ یہِ کینٛہہ، کیٛازِ یہِ اوس ایماندار۔ یہِ اوس وَنان، نہ، میٛٲنۍ تَبَر یُس چھِ، بہٕ رَٹہٕ پَنٕنی، بہٕ کیٛازِ رَٹہٕ بیٛاکھ لُکھ ہٕنٛز تَبَر کانٛہہ؟ اس نے اجنبی شخص سے جھوٹ نہیں بولا، أمۍ ووٚن نہٕ أمِس اَپُز۔ اجنبی شخص لکڑ ہارے کی سچائی اور ایمانداری سے بے حد متاثر ہوا اور خوش ہو کر اس نے لکڑ ہارے سے کہا۔ یہِ گوٚو اجنبی اِنسان یُس اوس، یہِ قداور اِنسان، یعنی اَتھ ٲسۍ وَنان جِن بھوٗت، یُس اوس، یہِ گوٚو أمِس زِنۍ موٚزوٗر سٕنٛز یِم کَتھٕ بوٗزِتھ واریاہ خۄش۔ یہِ گوٚو أمۍ سٕنٛز ایٖماندٲری وٕچھِتھ واریاہ خۄش اور ووٚنُن أمِس، میں تمہاری سچائی اور ایمانداری کا قائل ہو گیا۔ بہٕ ہسا گوٚوُس دیوان ژےٚ پتہٕ۔ چٲنۍ ایماندٲری تہٕ چٲنۍ سچٲیی وٕچھِتھ، چون پٔزیور وٕچھِتھ، چٲنۍ ایماندٲری وٕچھِتھ گوٚوُس بہٕ ژےٚ پتہٕ کیٛاہ؟ قائل، دیوان گوٚوُس۔ اس لیے میں تمہیں سونے اور چاندی کی کلہاڑی بھی دے دیتا ہوں، یہ تمہارے سچ بولنے کا انعام ہے۔ لہذا کٔرِتھ ژٕ مہ ہیٚیہِ ٹینشن کِہیٖنۍ، بہٕ چھُس ییٚمہِ ناگُک مٲلِک۔ رَٹ ژٕ یہِ سۄنہٕ سٕنٛز تَبَر تہِ تہٕ چاندِ ہٕنٛز تَبَر تہِ۔ یِم چھُسے بہٕ ژےٚ دِوان یہِ پوٚز وَننَس پٮ۪ٹھ انعام۔ یِم کھاجے مےٚ اَمہِ موٗجوٗب، بہٕ اوسُس آزماوان ژٕ، پَتہٕ ژٕ چھُکھا ایٖماندار کِنہٕ ژٕ چھُکھ بے ایٖمان، ژٕ وَنکھا پوٚز کِنہٕ ژٕ وَنکھا اَپُز۔ مگر بہٕ ہسا گوٚوُس واریاہ مُتٲثِر، ژےٚ ہیوٚتُتھ نہٕ مَٹہِ کِہیٖنۍ نہٕ، ژےٚ ہیوٚتُتھ نہٕ اَپُز مَٹہِ کِہیٖنۍ نہٕ، ژےٚ ووٚنُتھ نہ، یِم چھِنہٕ میٛانہِ تَبرِ کِہیٖنۍ۔ لہذا کٔرِتھ بہٕ ہسا چھُسے وۄنۍ یہِ پوٚز وَننَس پٮ۪ٹھ ژےٚ یِم دۄنوَے تَبرِ دِوان انعام۔ کیٛاہ چھِ دِوان؟ یعنی ایٖماندٲری ییٚلہِ اِنسان ہاوِ نا، تیٚلہِ چھِ اِنسانَس پرٛٮ۪تھ جایہِ انعام میلان۔ یہِ چھُنہٕ ضروٗری کہِ پَتہٕ میلہِ اَسہِ سۄنہٕ سٕنٛز تَبَر تہٕ چاندِ ہٕنٛز تَبرِ انعام، نہ، بلکہِ دُنیاہَس منٛز عزت کماوُن یُس چھُنہ، یہِ تہِ چھُ ساروی کھۄتہٕ بوٚڑ بار انعام۔ یعنی اگر عزتٕچ نظرِ سۭتۍ وٕچھِ پَتہٕ کانٛہہ دَپہِ، ہے، یہِ چھُ ایٖماندار، یہِ تہِ چھُ بوٚڑ بار انعام۔ ساروی کھۄتہٕ بوٚڑ بار ایٖمان چھُ یہِ کہِ اگر اَسہِ دُنیہٕکۍ لوٗکھ پَتہٕ ایٖماندار آسنٕکۍ وجہ اَسہِ لوٗکھ عزت دِن نا، سُہ عزت دیُن چھُ ساروی کھۄتہٕ بوٚڑ بار انعام۔ لہذا کٔرِتھ اُمید چھِ تُہۍ تہِ تھٲیِو پَنٕنۍ ایٖماندٲری ہمیشہِ قٲیِم تہٕ دٲیِم، تُہۍ تہِ بٔنِو ایٖماندار، تُہۍ تہِ ٲسِو ہمیشہِ پوٚز وَنان، اَپُز ٲسِو نہٕ تُہۍ وَنان کِہیٖنۍ تہِ نہٕ، اَپزِس نِش ٲسِو پرہیز کران اور ہمیشہِ کٔرِو تُہۍ کوٗشِش پَنُن پان ایٖماندار بَناونٕچ۔ ٹھیٖک چھا؟ بہٕ تھاوٕ یِہوٚے اُمید، ٲسِن اِجازت، خدا حافظ، السلام علیکم۔